السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھُس تۄہہِ برونٛٹھ کنہِ بہٕ حٲضِر سپدان۔ کینٛژن جان بُزرگن سۭتۍ چھِ اَسہِ مُلاقات سپدان، یِم صوٗفیتس سۭتۍ وابستہٕ چھِ۔ أسۍ چھِ وٕنکیٚس أکِس جان جایہِ آمٕتۍ، یَتھ چھِ وَنان حوجن سُمبل۔ تہٕ ییٚتہِ چھِ ادبی دُنیہٕکۍ شٲعر واریاہ، سٮ۪ٹھاہ واریاہ، تہٕ ییٚتیُک ادب تہِ چھُ جان۔ تہٕ وٕنکیٚس چھِ أسۍ آمٕتۍ أکِس جان بُزرگس نِش، یِمن علی محمد میٖر صٲب چھُ ناو، تہٕ یِمن سۭتۍ کرو یِہنٛدِ زندگی مُتعلق أسۍ کتھ باتھ۔ ؤلِو، یِمنٕے پرٛژھو حالاتِ زندگی تِہنٛز کیٛاہ چھِ روٗزمٕژ۔ السلام علیکم۔ السلام علیکم۔ باب چھِ حظ ٹھیٖک؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ باقٕے سٲری ٹھیٖک؟ اہن حظ۔ اچھا باب، اَسہِ ؤنۍ تو تُہۍ گۄڈٕنیتھٕے، تُہۍ کَتہِ چھِو زامٕتۍ، تُہۍ کَتہِ چھِو پرٛتھیمٕتۍ، تہٕ تُہُنٛد کار کیٛاہ اوس گرٕ کُلی، تہٕ تعلیٖم کیٛاہ چھو حٲصِل؟ تہٕ حضرت، بہٕ چھُس زامُت حوجنے۔ حوجنس چھُس بہٕ پرٛتھیومُت تہِ۔ تہٕ بہٕ ترٛووہس سکوٗل، ترٛیٚیِمہِ تام پوٚر مےٚ، ترٛیٚیِمہِ منٛز کوٚرُکھ اعلان، وۄنۍ کھٔتۍ ژوٗرِم۔ مگر یپٲرۍ کِنۍ مۄے مےٚ موج۔ پنٕنۍ موج؟ پنٕنۍ موج۔ مٲلۍ دوٚپُن، "ژٕ ہٮ۪کھ نہٕ ژٕ گٔژھِتھ کِہیٖنۍ، مےٚ چھُنہٕ گرس منٛز کٕہٕنۍ۔ ژےٚ چھُے یِمن لۄکٹٮ۪ن شُرٮ۪ن دۄن دیُن۔" ترٛوو مےٚ تَمہِ ساتہٕ پَتہٕ۔ اچھا۔ زامُت چھُس بہٕ حوجنے، بِذٲتی ییٚتی، تہٕ پرٛتھیومُت چھُس ییٚتی۔ اچھا، اچھا۔ یہِ وَن تہٕ مےٚ، پَتہٕ کوٚر مےٚ ترٛیٚیِمہِ تام۔ ترٛیٚیِمہِ تام پوٚر تۄہہِ۔ یُس یہِ تۄہہِ صوٗفیتَس سۭتۍ گوٚو، یَتھ یہِ چھُ تٮ۪مبَر پیٚیو، یہِ کَمہِ ٹایمہٕ پیٚیو تۄہہِ؟ یہِ چھُ، بہٕ اوسُس گٮ۪وان۔ اچھا، گٮ۪وَن وٲلِس چھِو تُہۍ پانہٕ؟ آ، بہٕ اوسُس گٮ۪وان۔ اچھا، اچھا۔ تہٕ بہٕ اوسُس صوفیانہ کلامٕے گٮ۪وان۔ صوفیانہ کلام گٮ۪ونَس منٛز گوس بہٕ أکِس بُزرگَس نِش، تَس ٲسۍ وَنان اِسمت میٖر صٲب۔ اچھا۔ سُہ اوس ییٚتی حوجنٕے روزان۔ اچھا، حوجنُکُے۔ اہن حظ، آ۔ مگر سٮ۪ٹھاہ تھوٚد بُزرگ اوس۔ بہٕ گوس تَس نِش، تَس ٲسۍ أسۍ گٮ۪وان تہِ۔ تٔمِس ووٚن مےٚ، دوٚپمَس، "بہٕ چھُس گٮ۪وان یہِ صوفیانہ، مگر مےٚ چھُنہٕ بوزُنُے تَگان کینٛہہ۔" دوٚپُن، "ژےٚ تَگی یہِ بوزُن؟" مےٚ دوٚپمَس، "نہ حظ، کینٛہہ چھُنہٕ تَگان بوزُن۔ یہِ حظ چھُ وقتَس گژھان غلط کُنہِ جایہِ مارُن۔" دوٚپُن، "نہ مارِ نہٕ کانٛہہ، ییٚتہِ کَن چھُ کَرُن اَتھ، نَم حرف ترٛےٚ چھِ پَرٕنۍ تہٕ یی پانَے اَتھِ پَتہٕ کیٛاہ۔" اچھا، اچھا۔ روٗدُس بہٕ تَتھ کَتھِ سۭتۍ پَکان۔ اچھا، تَوَے دِتیو تۄہہِ حرف ترٛےٚ، تٔتھۍ سۭتۍ روٗزِو تُہۍ۔ تَتھ سۭتۍ روٗدُس۔ اچھا۔ چھُس بہٕ پَکان تَتھ سۭتۍ تہٕ گٮ۪وان چھُس بہٕ، تہٕ آیہِ مےٚ لٲن گٮ۪ونَس منٛز ٹھیٖک پٲٹھۍ۔ زیوٗن پونٛسہٕ تہِ، باقٕے اخراجات تہِ کوٚر، اوسُس بہٕ گٮ۪وان۔ پَتہٕ بَنیو ییٚتہِ حلقے ادب۔ حوجنَس منٛز۔ حوجنَس منٛز۔ حلقے ادبَس منٛز گٔے کٲم، پروفیسر صٲب اوس آسان، مےٚ اوس پٮ۪وان تٔمِس تھاوُن یہِ تَموکا وَموکا۔ کُس پروفیسر؟ پروفیسر محی الدین حاجنی۔ اچھا، اچھا۔ تٔمی ترٛٲو داغ ویر تَمِچ حلقے ادبٕچ۔ اچھا۔ تہٕ گوٚو حلقے ادب ییٚتہِ چالوٗ۔ حلقے ادبس منٛز اوس شٲعری ہُنٛدُے یہِ کارٕبار۔ تَتہِ ٲس شٲعری یِوان اَننہٕ، تِمے ٲسۍ وَنان کینٛہہ، اورٕ یورٕ کران ٲسۍ تہٕ بہٕ اوسُس آسان تٔتۍ۔ گژھان گژھان گوٚو مےٚ أتھۍ پٮ۪ٹھ۔ اچھا، اچھا۔ ہُتہِ کُن اوسُس بہٕ گٮ۪وَن وولُے، ییٚتہِ کُن گوٚو مےٚ أتھۍ منٛز۔ شٲعری کُنُے۔ شٲعری کُنُے۔ مےٚ دوٚپ، بہٕ تہِ کرٕ۔ مگر یہِ کٔمِس ووٚنوٕ تۄہہِ، بہٕ تہِ کرٕ؟ ووٚنُم نہٕ کٲنٛسی۔ اچھا، اچھا، پَنٕنۍ کٲنٛسہِ چھُس وَنان۔ پانَس سۭتۍ چھُ وَنان۔ آ۔ پَتہٕ گوس بہٕ ہُمِس، مےٚ دوٚپمَس، مےٚ ژےٚ یِتھ کٔنۍ چھِ دٔلیٖل۔ یَتھ چھُ یہِ ووٚتھمُت، دوٚپُن، "ژٕ کَرَکھ پانَے شٲعری۔ ژٕ مےٚ ہٮ۪وان۔" یہِ کٔمِس نِش گوٚو تُہۍ بیٚیہِ؟ أمِسٕے منٛز، اِسمت میٖر صٲبَس۔ اچھا، ییٚمۍ تۄہہِ ہُم ترٛےٚ حرف ٲسۍ نہ ؤنۍ مٕتۍ؟ آ۔ اچھا۔ تٔمی اوس نہ سورُے دیُتمُت۔ تہٕ دوٚپُن، "گژھ ژٕ کَرَکھ پانَے۔" تیٚلہِ چھُوا تۄہہِ دستہِ بیعت تِمنٕے سۭتۍ بدلہٕ چھُ؟ دستہِ بیعت چھِ مےٚ تِمنٕے سۭتۍ، مگر پَتہٕ اوسُس بہٕ 40 ؤرِیَن کارَس سۭتۍ گُلزار صٲبَس سۭتۍ۔ نہ، بیعتِ امام۔ دستہِ بیعت چھُ مےٚ ہُمِس سۭتۍ گوٚمُت۔ کیٛاہ چھُس ناو؟ اِسماعیل میٖر صٲب۔ اِسماعیل میٖر۔ اچھا، گُلزار صٲب، گُلزار حٲجی صٲبَس سۭتۍ۔ گُلزار حٲجی صٲبَس سۭتۍ اوسُس بہٕ پَتہٕ، بہٕ اوسُس گٮ۪وَن وول تہٕ سُہ اوس شٲعر۔ اچھا، سُہ اوس شٲعر۔ سُہ اوس شٲعر۔ مگر اوسُس بہٕ تٔمِس سۭتۍ 10، 13، 40 ؤرِیَن، یوٚت تٔمِس گژھُن آسہِ ہے، توٚت اوس آسان۔ اچھا، گٮ۪ونہِ ٲسِو تُہۍ تٔمۍ گُلزار صٲب۔ آ۔ تِم چھِ وٕنکیٚس حیاتٕے؟ اہن حظ، وٕنہِ حیات۔ اچھا، گوٚو 40 ؤرِیَن ٲسِو تٔمِس سۭتۍ تُہۍ گٮ۪وان؟ تقریٖباً 40 ؤری۔ 40 ؤری۔ اچھا، تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو یہِ شٲعری کران؟ تَمہِ وِزِ گوٚوا تۄہہِ صوٗفیانہ کلام کِنہٕ یہِ کٲشِر؟ حلقے ادبہٕ پٮ۪ٹھَے۔ حلقے ادبہٕ پٮ۪ٹھ۔ تۄہہِ کُس کلام آو؟ صوٗفی او کِنہٕ نہ، صوٗفی نٮ۪بر او کلام؟ نہ، مےٚ آو صوٗفی نٮ۪بر، صوٗفی نٮ۪بر نہٕ کینٛہہ، اَسہِ ترٛوو تَتہِ طرح پروفیسر حاجنیَن۔ اچھا، اچھا، اچھا۔ واہ پَریُن بٲتھ، دوٚپُن، یَتھ پٮ۪ٹھ سا گژھِ بٲتھ یُن لیکھنہٕ۔ اچھا، أتھۍ رِلیٹڈ، أتھۍ سۭتۍ واٹس۔ آ۔ اچھا، اچھا، اچھا۔ تہٕ کیٛاہ چھِ وَنان، پتہٕ کوٚر ساروٕے تتھ کوٗشِش پنٕنۍ پنٕنۍ۔ یاد ما چھُ تۄہہِ کُس ووٚنوٕ تۄہہِ؟ آ، تَمہِ ساتہٕ ووٚنُے مےٚ بہٕ، وِصال انتن باب یار۔ یہِ اوس تٔمۍ سُنٛد عنوان۔ اچھا، اچھا۔ أتھۍ پٮ۪ٹھ سا گژھِ گژھُن بٲتھ۔ تہٕ مےٚ لیوٚکھ پَتہٕ تَتھ نَدرِس کَلَس پٮ۪ٹھ گُل پھۄلان، پَمپوش ڈَل وُچھ کیٛاہ چھُ جان۔ نَدرِس کَلَس پٮ۪ٹھ گُل پھۄلان، دِل پھۄلہِ ڈیٖشِتھ شالمار وِچھ ژالان تِم واریاہ۔ بوٚمبرو گژھکھ کوٚت آز ییٚتم، پوشن اندر ڈالا نِتم۔ یِم بہٕ زلن ژلہِ ہے خُمار، ویٚسۍ ژالان تن واریاہ۔ مگر توٚتانٮ۪تھ اوسُس بہٕ صرف علی یوت۔ اچھا، اچھا، اچھا۔ پتہٕ لیوٚکھ مےٚ تتھ روٗزِتھ علی در انتظار۔ اچھا۔ یِہوٚے نا؟ علی در انتظار۔ آ۔ اچھا۔ مگر پتہٕ آو نہٕ سُہ غزل تہِ اَتھِ کُنی، مگر یہِ چھُ تَمہِ ساتہٕ بُنیاد۔ بُنیاد، بُنیاد۔ گۄڈٕنیتھ۔ بُنیاد۔ ہلٹے اکھ گوٚمُت۔ یہِ مےٚ تَتہِ پٮ۪ٹھ پتہٕ۔ اچھا، یہِ کلام کر آو تۄہہِ، یُس یہِ صوٗفی کلام کَمہِ ٹایمہٕ آو تۄہہِ؟ پتہٕ گوٚو صوٗفی سورُے سُہ۔ بہٕ چھُس دَپان، کۭتیٛاہ ٹایم بعد ووت تَمہِ پَتہٕ کٲشِر پٲٹھۍ تۄہہِ؟ پَتہٕ اوسُس نا بہٕ أتھۍ سۭتۍ۔ اچھا، پَتہٕ ٲسِو تُہۍ أتھۍ سۭتۍ ماوَے گوٚمُت۔ آ، تَتہِ پٮ۪ٹھ۔ اچھا، یہِ ما چھُو پَتہ یُس یہِ صوٗفیَس منٛز کُس کلام چھُ تۄہہِ اَمہِ مٔزیٖد گۄڈٕ؟ تَلہٕ حظ، باب فرمٲیِو۔ سُہ چھُ، وَنَے بوز سِرِ اسرار یٲرۍ دوٚپنم۔ بنکھ ادٕ وٲصِلہِ کار یٲرۍ دوٚپنم۔ رٔلِتھ گوٚو خاکابس واو بینار۔ بٔنِتھ آدم چھُ تیار یٲرۍ دوٚپنم۔ ژٕ ڈیشے گٹہِ أنٛدرَے نوٗر پھمبوار۔ کرکھ ییٚلہِ ہو اللہ یار یٲرۍ دوٚپنم۔ وَنَے بوز سِرِ اسرار یٲرۍ دوٚپنم۔ بنکھ ادٕ وٲصِلہِ کار یٲرۍ دوٚپنم۔ بنی ادٕ لول باغس وار سبزار۔ بنی ادٕ لول باغس وار سبزار۔ ژٕ سگوُن گُلی انار یٲرۍ دوٚپنم۔ بنکھ ادٕ وٲصِلہِ کار یٲرۍ دوٚپنم۔ الف اول تہٕ الفٕے روزِ ٲخٕر۔ الف اول تہٕ الفٕے حض روزِ ٲخٕر۔ تٔمۍ یِمن کوٚر اظہار یٲرۍ دوٚپنم۔ تٔمۍ یِمن کوٚر اظہار یٲرۍ دوٚپنم۔ بنکھ ادٕ وٲصِلہِ کار یٲرۍ دوٚپنم۔ دوٚپُن الست بربکم ساتہٕ اَکے۔ دوٚپُن الست بربکم ساتہٕ اَکے۔ چھُ قالو سون یقرار یٲرۍ دوٚپنم۔ چھُ قالو سون یقرار۔ اقرار، یٲرۍ دوٚپنم بنکھ ادٕ وٲصِل کار، یٲرۍ دوٚپنم۔ لٔبِتھ آکاش گوٚو از گاشہِ آگُر۔ لٔبِتھ آکاش گوٚو از گاشہِ آگُر۔ دپان بنہٕ ہا دم دار، یٲرۍ دوٚپنم۔ ماشاء اللہ، ماشاء اللہ، جزاک۔ ونے بوز سِرِ اسرار، یٲرۍ دوٚپنم۔ اچھا، علی محمد صٲب، تۄہہِ ترٛوو نہٕ اَتھ منٛز تخلص علی محمد صٲب کینٛہہ، تۄہہِ ترٛوو اَتھ منٛز آکاش۔ آکاش، آکاش۔ تۄہہِ ترٛوو اَتھ منٛز آکاش صٲب۔ اہن حظ۔ یہِ آکاش چھُ حظ تخلص کِنہٕ کیٛاہ؟ تخلص۔ کیٛاہ علی محمد آکاش چھُ تۄہہِ تخلص؟ تخلص۔ علی محمد آکاش چھُ تخلص۔ اچھا بب، تۄہہِ فرموو اَتھ منٛز واریاہ اَکھ کَتھا، یہِ آبہٕ خاک نارٕ باد۔ یہِ کوٚروٕ تۄہہِ آسان ژورَن چیٖزَن ہٕنٛز ذِکِر۔ بیٚیہِ اوس بب أکِس آدَبَس منٛز چھُ۔ ہاں، یہِ چھَس مِلوَن اَمِچ۔ یِمَے چھِ مِلوَن آمٕژ۔ آ، یِم چھِ مِلوَن آمٕژ تہٕ تۄہہِ کوٚر یہِ آبٕچ تہٕ یہِ تھوڑا۔ یِمَے چھِس خصلٕژ تہِ۔ آ، تِمَے تہِ، یِمنٕے پٮ۪ٹھ کٔرۍتو کینٛہہ تُہۍ روشنی عطا اَسہِ خٲطرٕ۔ کیٛاہ ہیوٗ مطلب؟ کٲشِر پٲٹھۍ یہِ آب خاک واد نار کیٛاہ حظ چھُ؟ سُہ حظ چھُ تی، یہِ چھُ آبٕے آو گۄڈٕنٮ۪تھ۔ پتہٕ گٔے تَتھ منٛز گرمی پٲدٕ، بَنیٛاس نار، وُشنیٛاو کُنہِ جایہِ، ییٚلہِ سُہ تھوٚو سُے۔ بَنان بَنان گوٚوس خاک۔ اچھا۔ کٲم کٔرنَس ہَوہَنٕے۔ سٲرٕے پَکنوو تٔمۍ، آب تہِ پَکنوو ہَوہَنٕے۔ سُہ چھُ گٔنٛزرِتھ عٲرفَن، تَتَتھ کیٛاہ گوٚو۔ اچھا، اچھا۔ آ۔ کوٚت ووت، کِتھ کٔنۍ گوٚو، کیٛاہ گوٚو، کِتھ کٔنۍ چھُ وَنان انالحق، کِتھ کٔنۍ چھُ سُہ پَکان، کَتھ جایہِ چھُ واتان، تَتہِ کِتھ کٔنۍ چھُ تَتھ بَنان، اَتھ چھُ نیران نٮ۪بر۔ اَتھ منٛز چھِ تۄہہِ وارٕ کارٕ الستٕچ زان تہِ کٔرمٕژ۔ اِنشاء اللہ۔ الستٕچ خبر تہِ ؤنمٕژ۔ آ۔ رۄب سٕنٛز خبر تہِ، سُہ اوس کُنُے تہٕ کُنُے روزِ تہِ۔ آ، سُے روزِ۔ باقٕے تہِ دُنیا چھُ فٲنی سورُے۔ یہِ چھُ سورُے فٲنی، سورُے، کانٛہہ اکھ ذرا چھَنہٕ سُہ یُس بغٲر حظ خۄدا روزِ۔ بے شک، بے شک۔ اچھا، یِم تۄہہِ کوٚروٕ اَتنَس یِمَن ژورَن چیٖزَن ہٕنٛز باب زان، آبہٕ خاک نارٕ باد۔ دَپان یِم حظ چھِ پانسٕے اَندَر آسان۔ اَدٕ کَتہِ چھُ؟ ژٕ چھُکھ تَمہِ کُے۔ اِشارَن منٛز یہِ واو کُس، آب کُس تہٕ خاک کُس، نہ، اِشارَن منٛز۔ ژٕ چھُکھ کران کَتھ، یہِ کیٛاہ چھُ پَکان اورٕ یورٕ؟ اَہَن حظ، یہِ چھُ پَکان، ٹھیٖک چھُ۔ ہا، واو چھُنہ واو پَکان۔ چھُ پَکان برابر۔ باقٕے ما چھُ کانٛہہ چیٖز پَکان؟ ژےٚ ما چھُ آب ؤسِتھ؟ ژےٚ چھُے نہٕ بوزنہٕ یِوان، تَتھ کیٛاہ کَرَکھ؟ صحیح کَتھ، صحیح۔ ژٕ چھُکھ خاکُک بٔنِتھ۔ بے شک۔ چھُنہ؟ ژےٚ منٛز ییٚلہِ گرمی گژھِ پٲدٕ، ژٕ چھُکھ پتہٕ آشہِ جَو ژھانٛڈان تَمہِ ساتہٕ۔ یِم چھِ سٲری چیٖز بٔسِتھ اِنسانَس منٛز۔ اچھا، اچھا، اچھا۔ وۄنۍ چھُ یِم وقتَس پٮ۪ٹھ کُس کَمہِ وِزِ لَگہِ، کُس کَمہِ وِزِ چھُ کٲم دِوان۔ تٔتھۍ منٛز چھُ سورُے یہِ کینٛژھا چھُ۔ یہِ کایناتَس منٛز اَصٕل پَرے سون چھُ وَنان، ظہوٗرِ آدم ژۄپٲرۍ تابان عالم بارِ ہیوٚتنم تۄہہِ یہِ در آدم تی در عالم عٲرفَن حظ روٗنم۔ یہِ عالمس منٛز چھُ، سٲلِم عالمس منٛز۔ یہِ چھُ آدمس منٛز۔ مگر أنٛزرو کٔمۍ؟ عٲرف۔ عٲرفن۔ عٲرفو۔ آ۔ عٲرفو أنٛزرو۔ تِم أنٛزرو، باقٕے چھِنہٕ أنٛزراوان۔ قرض قبوٗل۔ اچھا بب، درٛاو اتنس یہِ آب خاک نار باد۔ تہٕ یِم چھِ سارے دٔلیٖل۔ تُہنٛدے باشہِ یِم چھِ عٲرفٕے زانان، عٲرفہٕ بِلا یِم آسان، بیٚیہِ عاشقہِ کار آسان۔ تہٕ کوتاہ ٹایم گوٚو بب تۄہہِ یَتھ سۭتۍ وابستہٕ؟ 30 ؤری گوٚو۔ اہن حظ۔ اچھا، تۄہہِ چھُو وٕنکیٚنَس پَنُن مُرشِد بظاہر زِندگی؟ نہ حظ، سُہ چھُ درٛامُت۔ تِمو چھُ پردٕ کوٚرمُت۔ آ۔ شُکُر، تِمو چھُ پردٕ کوٚرمُت۔ تۄہہِ پَتہٕ ما پیٚیہِ ضوٚرَتھ کٲنٛسہِ نِش گژھُن؟ نہ، پَتہٕ تہِ ٲسۍ مےٚ واریاہ یِوان، تِم تہِ ٲسۍ مےٚ سۭتۍ کران سنگت کرنٕچ کوٗشِش، تہٕ مگر مےٚ ٲس کَتھ تٔمۍ سٕنٛزٕے چلان۔ البتہ ہُم تہِ ٲسۍ پَتہ دِوان، ییٚلہِ کانٛہہ آسہِ ہے، تِم تہِ ٲسۍ پَتہ دِوان، مےٚ ٲسۍ برٛونٛہہ پَکناونٕچ کوٗشِش کران۔ چھُو نا، یُس تۄہہِ رہبر اوس۔ رہبر چھُ سُے۔ رہبر چھُ اَکُے۔ اَکُے۔ اچھا، اچھا۔ گوٚو تۄہہِ درٛاو مُدا مقصد تٔتھی۔ تٔتی، تٔتی۔ گوٚو تۄہہِ درٛاو تٔتۍ، سُہ چھُ وۄنۍ چیٖز۔ کَتھِ دِتۍ سُہ۔ دوٚپمَو ژۄشوَے چیٖز روٗد تٔتی۔ تٔتی۔ شریعت، طریٖقت، حقیٖقت، سٲلِم کینٛہہ، سٲلِم کینٛہہ۔ یہِ چھُنہٕ تیُتُے یوتَن، یہِ چھُ محمد کھارن ووٚنمُت 48 پویِنٛٹ چھِ۔ اچھا، 48 پویِنٛٹ، آ۔ کٔژ؟ 48 پویِنٛٹ۔ أمۍ عشقن لٲجنَس داوَس، زٲجنَس علاوَس تہٕ لوٗل۔ رٮ۪وَن درٛایَس بہٕ شوقہٕ چانی پَوَن شیہلاوَس تہٕ لوٗل۔ مِلوَن کٔرنَم خاکَس آبَس نارَس بیٚیہِ واوَس تہٕ لوٗل۔ ژۄن چیٖزَن پٮ۪ٹھ یِژھ تَتھ تھوونَس بنٛدگی کرنوونَس تہٕ لوٗل۔ ہُمَن ژۄن چیٖزَن پٮ۪ٹھ۔ عقل، فِکر۔ ژور عناصرن پٮ۪ٹھ۔ عقل، فِکر، ذِکر تہٕ راے، بٔستی دِتھ قلبس تہٕ لولو۔ قلب چھُ تابع ژورن چیٖزن، ژوٗنہِ پٮ۪ٹھ دور آدمس تہٕ لولو۔ اچھا، اچھا۔ یِمن ژورن چیٖزن۔ شریعت، طریٖقت، حقیٖقت، معرفت، گُدرت چھُم سٲلکس تہٕ لولو۔ تھریس ژور گُل پھۄلنم فقیٖرس، ادٕ کیٛاہ چھُ پرواے تس تہٕ لولو۔ انوار، صنوبر، نیلوفر، مدور، پھۄلناوٕنۍ چھِ طٲلبس تہٕ لولو۔ طلب کٔرِتھٕے تیٚلی تارو رٔلی سۭتۍ یارس تہٕ لولو۔ سُہ چھُ سٲلمس منٛز ونان ژور ژور پویِنٛٹ۔ برابر۔ ژورِ چھِ أسۍ بُنیادن تہِ آمُت۔ آ، پتہٕ سُہ پٔتِس ونان ژورِ 48 کتھ أنٛزرٲیِتھ گٔنٛزرٲیِتھ بیٖن ہس تہٕ لولو۔ باوُن زانٕے صٲحِب زانس یُس چھُ منٛز طوٗفانس تہٕ لولو۔ دپُن بووُم، دپُن ما رووُم، دپہٕ کیٛاہ بے زانس تہٕ لولو۔ چھپان محمد کھار دپان زولس تہٕ دپان درٛاو بازرس تہٕ لولو۔ بے شک۔ یِم چھِ قطبِ لاحول ولا، تِم ٲسۍ تِتھی، تِمن ٲس زبان تِژھٕے، تِمن اوس نظر تِژھٕے۔ محمد صٲب کھار۔ محمد صٲب کھار ہُنٛد یہِ کلام۔ آ۔ اچھا۔ اچھا، بب، گوٚو تۄہہِ گوٚو واریاہ ٹایم یَتھ سۭتۍ، تقریٖباً وٲنٛس کۭژاہ چھِ تُہٕنٛز؟ 81۔ 81۔ پکان۔ 81 منٛز چھُس بہٕ پکان۔ گوٚو 80، 81۔ تہٕ کَمہِ وقتہٕ، بیٚیہِ وَنہٕ بہٕ تۄہہِ، کَمہِ وقتہٕ، تَمہِ وِزِ کٔژ ؤری ٲسِو تُہۍ، ییٚمہِ وِزِ تۄہہِ یہِ رہبر حٲصِل کوٚرمُت؟ تَمہِ ساتہٕ اوسُس بہٕ 15 وُہُر۔ 15؟ گوٚو 65 ؤری گوٚو تۄہہِ اَتھ سۭتۍ۔ اَتھ سۭتۍ۔ گوٚو کینٛژھس ٹایمَس ٲسِو کۭتہَن فقیٖرَن لگ بگ گیوٚوُ تۄہہِ دُنیاہَس منٛز؟ اَسہِ کیٛاہ حظ گیوٚو میٖرک صٲبِ کاشٲنِیَس، پَتہٕ اوس تَتھ گَرِ مامہٕ صٲب، سید صٲبِ حقانِیَس، احد صٲبِ سوپورَس، حبہٕ صٲبِ ہَتھ لِنٛگِس، کبیر صٲبِ بہرام پوٗرِس، محبوٗب صٲبِ ڈیٚنٛگۍ ؤتھِس، اچھا، اچھا۔ بیٚیہِ اَمہٕ صٲبِ گوشہٕ بُکَس۔ واریاہَن بُزرگَن سۭتۍ چھُ ؤتھۍ مٕتۍ۔ آ، ؤتھۍ مٕتۍ بیٖٹھۍ۔ ؤتھۍ مٕتۍ بیٖٹھۍ مٕتۍ۔ اَہَن حظ۔ اچھا، فرمٲیتو پنٛنہِ منٛز بیٚیہِ کلامہ یِتھَے پٲٹھۍ کانٛہہ۔ أنٛدرٕ کَتھ تو أنٛدرَس ژٕ صد سوس پان، سرہوٗ والا دیٖدار چھی دیٖدن۔ وُچھتہٕ عاشق کُشتہٕ کٔرۍ انفاسن، سرہوٗ والا دیٖدار چھی دیٖدن۔ خاکابس واوس چھِ نار مِلوان، گوٚو احدس احمد وار تھاو زوٚن، نقشہِ میٖمُک روشن کوٚر نقاشن، سرہوٗ والا دیٖدار چھی دیٖدن۔ أنٛدرٕ کَتھ توٚژ یٔنٛدرٕ ستہٕ سوس پان۔ عشقہٕ نارٕکۍ نارن زول منصوٗر، اوس عاشق تہٕ ڈیوٗٹھُن ہا نوٗری ظہوٗر۔ دوٚد منصوٗر سوٗرن دوٚپنس اَن، سرہوٗ والا دیٖدار چھی دیٖدن۔ أنٛدرٕ کَتھ تو یٔنٛدرٕ ستہٕ سوس پان، سرہوٗ والا دیٖدار چھی دیٖدن۔ عشقہٕ دادیُک دود پھوٚر مجنوٗنس، سیٚکہِ لیلا تٔمۍ خوٗن منٛز جنوٗنس۔ عشقہٕ دادیُک دود پھوٚر مجنوٗنس، سیٚکہِ لیلا تٔمۍ خوٗن منٛز جنوٗنس۔ رِنٛدٕ سُے گوٚو زِندٕ پان کوٚرنَے دفن، سرہوٗ والا دیٖدار چھی دیٖدن۔ رِنٛدٕ ہا سُے گوٚو زِندٕ پان کوٚرنَے دفن، سرہو اللہ دیٖدار چھی دیٖدن، أنٛدرٕ کتھ تو أنٛدرٕ ست سوس پن۔ عشق دادِ لل درٛاے کٔرِتھن سَز، لا دٔپتھٕے غٲب گٔیہِ آنس منٛز۔ عشق دادِ لل درٛاے کٔرِتھن سَز، لا دٔپتھٕے غٲب گٔیہِ سانس منٛز۔ دوٚپُن، یہِ للہ ٲس منٛز موجوٗدن، سرہو اللہ دیٖدار چھی دیٖدن۔ دوٚپُن، یہِ للہ ٲس منٛز موجوٗدن، سرہو اللہ دیٖدار چھی دیٖدن۔ أنٛدرٕ کتھ تو أنٛدرٕ ست سوس پن، سرہو اللہ دیٖدار چھی دیٖدن۔ شمع دانس پٮ۪ٹھ گاہ ترٛوو شمہن، رلنارس نوٗر ڈیوٗٹھ پوٗپوٗرن۔ شمع دانس پٮ۪ٹھ گاہ ترٛوو شمہن، رلنارس نوٗر ڈیوٗٹھ پوٗپوٗرن۔ گتھ کٔری کٔرۍ چھُ پانس رتھ زالان، سرہو اللہ دیٖدار چھی دیٖدن۔ گتھ کٔرۍ کٔرۍ چھُ پانس رتھ زالان، سرہو اللہ دیٖدار چھی دیٖدن۔ أنٛدرٕ کتھ تو أنٛدرس ست سوس پن، سرہو اللہ دیٖدار چھی دیٖدن۔ بوز دم چھی ہر کُنہِ شیہِ ہُنٛد انٛد، سوزِ دم بوٗز دمدارو اند وند۔ بوز دم چھی ہر کُنہِ شیہِ ہُنٛد اند، سوزِ دم بوٗز دمدارو اند وند۔ روزِ روشن پرکھو آکاشن، سرہو اللہ دیٖدار چھی دیٖدن۔ روزِ روشن پرکھو آکاشن، سرہو اللہ دیٖدار چھی دیٖدن۔ جزاک اللہ، جزاک۔ أنٛدرٕ کتھ تو ژِنٛدرٕ ست سوس پن۔ جزاک اللہ، جزاک۔ اچھا بابا، تۄہہِ چھُو اَتھ منٛز ذِکِر اَکھ کَرُن، انفاس۔ یہِ بابا، یہِ انفاس کیٛاہ حظ چھُ؟ یہِ چھُنہٕ پتہ، یہِ انفاس چھُ کوٗتاہ۔ یہِ چھُ، تَتھ جایہِ چھُنہٕ پھل وَونٕچ آسان ضروٗرت کِہیٖنۍ، ییٚتہِ نہٕ بیول کھسہِ۔ اچھا، اچھا۔ پھل چھُ وَوُن تٔتھۍ جایہِ، اچھا، اچھا۔ ییٚتہِ بیول کھسہِ۔ وٕچھ حظ، بے ادبی معاف بابا، تُہۍ چھِو بُزرگ، تُہۍ چھِو 81 ؤری، خۄدایَن چھُنو تۄہہِ سٮ۪ٹھاہ یٲری کٔرمٕژ، سٮ۪ٹھاہ۔ اِنشاء اللہ۔ یہِ چھُ اورکُے راہِ خۄدا، یہِ چھُ دیُن تہِ راہِ خۄدا۔ دیُن چھُ۔ تُہۍ بوٗزِو گۄڈٕ میون سوال، تُہۍ بوٗزِو میون گۄڈٕ سوال۔ یہِ چھِ صحیح کَتھ۔ تَتھ زٔمیٖنَس چھُنہٕ پھل آسان وَلہٕ یَتھ نہٕ وَپدِ کِہیٖنۍ۔ وۄنۍ گوٚو، عاشق چھِ زانَن وٲلۍ آسان زانان۔ نہ، نہ، وٕچھ تہٕ اَکھ کَتھ وَنَے۔ وٕچھ اِشارٕ باب، کیٛاہ چھُ؟ باب، اَتہِ چھُ کٲم، کار چھُ اِشارٕ۔ ژےٚ وَنیٛامَے مےٚ ٲدۍ وَہہ پَرِ گژھٕ۔ نہ حظ، وۄنۍ چھُ اَسہِ توٚت گژھُن، بے ادبی معاف، بہٕ چھُس دَپان کٲشِر پٲٹھۍ، اَسہِ چھُ اِشارٕ ضوٚرَتھ، باقٕے نہٕ حظ، انفاس کَتھ کوٚروٕ تۄہہِ ناو؟ یَتھ اَسہِ ناو چھُ انفاس، اَسہِ چھُنہٕ کٕہٕنۍ چیٖز پنٛنہِ جِسمہٕ نیران۔ تی حظ چھُ صحیح کَتھ، سُہ چھُنہٕ پنٛنہِ جِسمہٕ نٮ۪بر کِہیٖنۍ۔ بہٕ چھُس دَپان اِشارنہِ منٛز تۄہہِ کَتھ کوٚروٕ انفاس حظ ناو، باقٕے نہٕ کینٛہہ۔ أسۍ چھِ انفاسَس۔ اچھا، انفاسَس۔ آ۔ انفاس چھُ کیٛاہ چیٖز گوٚو؟ آسہِ کانٛہہ چیٖز جِسمَس منٛز یُس کران آسہِ کٲم وۄنۍ۔ یہِ چھا نارِ انفاس کِنہٕ بدلہٕ کینٛہہ انفاس؟ نار تہِ چھُ، اچھا۔ نارِ انفاس تہِ چھُ۔ اچھا، پٔکِو، پٔکِو۔ اچھا، اچھا۔ اچھا۔ نارَس چھِ قٕسٕم تہِ۔ آ۔ سُہ چھُنہٕ اَکُے۔ نہ حظ، تَتھ چھِ واریاہ رنٛگ۔ آ، تَتھ چھِ رنٛگ واریاہ۔ سُہ چھُ رنٛگو رنٛگ۔ آ، مگر سُہ چھُ پانہٕ بیرَنگ۔ آ، سُہ چھُ پانہٕ بیرَنگ۔ تٔتھۍ منٛز چھُ رنٛگَن منٛز رنٛگ۔ آ۔ بوٗزتھا؟ اچھا۔ سٮ۪ٹھاہ اَصٕل لَے چھو تۄہہِ وٕنکیٚنَس تہِ، وٕنکیٚس چھُو تۄہہِ خۄدایَس حوالہٕ 81 ؤرۍ یا 82 ؤرۍ۔ سٮ۪ٹھاہ لَے چھو تۄہہِ، وٕنکیٚس تہِ چھُو تۄہہِ اَمیُک محبت سَخ۔ نہ، مےٚ وایان کیٛاہ ٲسِو تُہۍ پانہٕ بابا؟ نوٚٹ۔ اچھا، نوٚٹ۔ أسۍ ٲسۍ پانٛژھ نفر تَمہِ ساتہٕ نَٹِس پٮ۪ٹھ کران لیٖڈری۔ اچھا، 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 اچھا۔ عبدٕ ڈار بٔنۍ، اَنس، سُلہٕ بٹ، گولہٕ کاو تہٕ بہٕ۔ اچھا۔ أسۍ ٲسۍ کران پانٛژھ نفر لیٖڈری أتھۍ پٮ۪ٹھ، نٔٹسٕے پٮ۪ٹھ۔ اچھا، نٔٹسٕے پٮ۪ٹھ۔ اچھا، بب، بیٚیہِ فرموو تُہۍ بیٛاکھ چیٖز، یہِ ستہٕ سوٗسۍ پانہٕ۔ اچھا، بب، أسۍ وَنو فقرُت۔ اَسہِ ووٚن تٔمۍ فقیٖر سُنٛد معنی، فقیٖر آسُن کیٛاہ چھُ تہٕ فقیٖر کوٗتاہ ضروٗری چھُ آسُن تہٕ بیٚیہِ فقیٖر بَنہِ تہٕ کٕمَن پوینٹَن پٮ۪ٹھ، کٕمَن چیٖزَن، کٔژَن چیٖزَن پٮ۪ٹھ بَنہِ فقیٖر بَب؟ فے چھُ گۄڈٕنیتھ، گوٚو فناہَس پٮ۪ٹھ۔ فنا۔ چھُنہ؟ فقیٖر گوٚو فنا۔ کاف چھُس تَتہِ پٮ۪ٹھ کَنہِ۔ اچھا، کاف۔ گوٚو قرآنِ مجیٖد۔ برابر۔ چھُنہ؟ گٔے زٕ۔ یہِ کینٛژھا پورُک آلو آسہِ تٔتھۍ سۭتۍ۔ بۄنہٕ کَنہِ چھُس فقیٖر۔ یے تٔری۔ آ۔ چھُس نا؟ اہن حظ، یے تٔری۔ فقیٖر۔ اکھ گوٚو فقیٖر، بیٚیہِ گوٚو فقیٖر۔ فقیٖر۔ اچھا، نہ، تُہۍ چھِ اَتھ منٛز زٕ قٕسٕم۔ اصلی چھُ کاف نیران زیٚیہِ ہِنٛدِ گۄڈٕ سۭتۍ۔ اچھا، اچھا۔ کیٖف چھُ نیران زیٚیہِ ہِنٛدِ پیٚتہِ سۭتۍ۔ کیٖفَس چھِ اَکھ شکل، کافَس چھِ بیٛاکھ۔ اچھا، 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 اچھا۔ وۄنۍ کیٛاہ چھُ آسان؟ قرآن۔ قرآن۔ کافر۔ سُہ چھُ کاف سۭتۍ۔ کٲفِر، یہِ چھُ کیٖف سۭتۍ۔ آ، بے شک، بے شک۔ کیٛاہ چھُ؟ کیٖف سۭتۍ۔ ہُمِچ آواز چھِ الگ، ییٚمِچ آواز چھِ الگ۔ فقیٖرَس چھُ آسان یہِ چیٖز، تٔمِس چھُ آسان صرف دامنَس تھپھ۔ اچھا، اچھا۔ آ، سُہ چھُ آسان 24 گٲنٛٹَن ژےٚ سۭتۍ زَن آسہِ کَتھ کَران، ہورٕ آسہِ سُہ پننہِ کامہِ سۭتۍ چالوٗ۔ اہن حظ، اَسہِ درٛاے مقصد یِمو لفظو سۭتۍ، اَکھ گوٚو فقیٖر، بیٛاکھ گوٚو فقیٖر، ہاں؟ فقیٖر۔ فقیٖر، یُس فقرَس پٮ۪ٹھ آسہِ۔ آ۔ فقر دوٚپ رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ میون کار، ہاں؟ یہِ چھُ میون کار۔ ٹھیٖک چھُ۔ فقیٖر چھُنہٕ اَتھ منٛز تھاوان۔ نہ۔ فقیٖر کُس حظ درٛاو باپتھ آسان؟ یُس یہِ فقیٖر، یہِ یُس در پتہٕ در پھیرِ۔ ہاں؟ چھا در پتہٕ در پھیران تہٕ فقیٖر؟ نہ، در پتہٕ در ما پھیرتن، تٔمۍ سٕنٛدۍ کارنامہٕ چھِ آسان۔ الگ الگ۔ الگ۔ اچھا، اچھا۔ گرٕ پتہٕ گرٕ پھیرنُک چھُ الگ چیٖز۔ تہٕ وۄنۍ کیُتھ گژھِ یہِ فقیٖر؟ دَپ، اگر فقیٖرَس نِش أسۍ گژھو۔ فقیٖرَس نِش گژھکھ ژٕ یا بہٕ گژھٕ۔ سُہ کیُتھ گژھِ آسُن؟ سُہ گژھِ آسُن تیُتھُے، اگر سُہ وَنہِ میٚژِ بَنی سۄن بَنہِ۔ گوٚو تیٚلہِ چھُ سُہ کُن فیاکُن تَتہِ نَس۔ آ، یِمو۔ کُن فیاکُن۔ کیٛازِ چھُنہٕ؟ آ۔ کیٛازِ چھُنہٕ؟ یہِ سُہ وَنہِ تہِ بَنہِ۔ ٹھیٖک چھُ۔ بب، اگر أسۍ وٕنکیٚس فقیٖرَس نِش چھِ گژھان، تِمَن چھِ آسان بدلٕے ٹٮ۪نٛٹھا بب، تِم چھِنہٕ مانان۔ سۄ تہِ چھا فقیٖری؟ نہ۔ ہاں؟ نہ۔ یُس رۄپَے رَٹہِ کٲنٛسہِ، سُہ تہِ چھا فقیٖر؟ تٔمِس گژھِ نہٕ گُمنڈ آسُن۔ یُس فقیٖر آسہِ، نہ آسہِ تٔمِس گُمنڈ۔ وٕچھ حظ، فقیٖر یی ژوٗرَس نِش تہِ، پیٖرَس نِش تہِ، پرٛٮ۪تھ أکِس سۭتۍ، أمِس چھِ ہِوی سٲری۔ أمِس سۭتۍ، یہِ چھُنہٕ گنٛزرٲنی۔ أمِس نِش یی ہیوٚنٛد تہِ، أمِس نِش یی مُسلمان تہِ، أمِس نِش یی سِکھ تہِ، أمِس نِش یی ڈوگرٕ تہِ۔ اس کو پتہ ہے کس چیز کو نام ہے اشرف المخلوقات۔ وہ نہیں۔ گوٚو یہِ گژھِ یکسان آسُن۔ یکسانیتس منٛز سورُے بٔسِتھ۔ بے شک، بے شک۔ تیٚلہِ بَنہِ سُہ فقیٖر، ہا؟ تیٚلہِ بَنہِ فقیٖر۔ اہن، تیٚلہِ آسہِ سُہ دیُتمُت وُنہِ تیُتھُے، کیٛاہ چھِ وَنان، نِشانہ۔ اچھا، اچھا۔ سُہ آسہِ تیُتھُے۔ اچھا، اچھا۔ پَکان، آ، باقٕے چھُنہٕ یہِ۔ تَتہِ چھُ یکسان، تَتہِ چھُ ہیوٚنٛد مُسلمان کُنُے۔ کٕہٕنۍ چیٖز نہٕ اِنسان۔ تَتہِ چھُ الگ اِنسان۔ مُسلمانَس شیٖرِتھ چھُ أکسٕے بانَس۔ زانُن تگی اِنسانَس کیٛاہ معنی چھُ مِثالے۔ بَڑِ پَہَن۔ چھُنہ؟ زانُن تگہِ اِنسانَس کیٛاہ معنی چھُ مِثالے۔ تَتہِ چھُکھ ژٕ، ژٕ چھُکھ وَنان بہٕ ہسا چھُس، ژےٚ چھُے قرآن وَنان ژٕ چھُکھ اشرف المخلوقات مےٚ کوٚرمُت پٲدٕ۔ بیٚیہِ چھُ اِنسان اَکھ، آ۔ چھُنہ؟ سُہ چھُ وَنان، والتین والزیتون وطور سینین وہذا البلد الامین لقد خلقنا الانسان فی احسن تقویم۔ یا رسول اللہ، ؤنِو پننِس اُمتس، رٕتِس صوٗرتس منٛز کوٚر مےٚ اِنسان پٲدٕ، اِنسٲنیت پہچٲنِو۔ اچھا۔ یُس وۄنۍ اَتھ ڈانٛچس منٛز آسہِ، سُہ چھُ اِنسان۔ بے شک، بے شک۔ یُس وۄنۍ ہُتھ ڈانٛچس منٛز گژھِ، سُہ چھُ اشرف المخلوقات۔ یُس وۄنۍ بیٚکِس ڈانٛچس منٛز گژھِ، سُہ چھُ غٲفلن ہُنٛد افسر، تس کیٛاہ بنہِ؟ کینٛہہ، کینٛہہ۔ اَتی چھِ نیران الگ الگ تِم پانے۔ توٚملس ووٚتھ پٮ۪ٹھ تام کوٚنٛڈ، سُہ چھُ پٮ۪وان الگ، لتہٕ مۄنٛجہِ گژھان، توٚمُل چھُ یِوان چھکنہٕ، تُلنہٕ الگ۔ کوٗتاہ یہِ فقرتُک یہِ مس کوٗتاہ اصل چھُ، یہِ کٔرۍتو سانٮ۪ن یِمن بوزن والٮ۪ن نِش بیان۔ سُہ چھُ، مثلاً بہٕ وَنَے ژےٚ، کینٛہہ فقیٖر چھِ وَنان، دَپان چھِ، خۄداے ہسا چھُ آسان یِمن برکرم آمُت۔ فقیٖرن۔ فقیٖرن۔ تَتھ چھُ وجہ اَکُے چیٖز، یِمن چھُنہٕ تٔمِس بغٲر کٲمہ کانٛہہ۔ یِم چھِنہٕ تٔمِس بغٲر منٛگان کٲنٛسہِ۔ سُہ چھُ یِمن برکرم گژھان۔ پتہٕ اگر یِم کٲنٛسہِ وَنان، گژھ خۄدا کٔرِنَے رُت، تَس چھُ کران خۄداے رُت۔ دَپان چھُ، ووٚننَس وۄنۍ کَرَس۔ بے شک، بے شک، بے شک۔ گوٚو، ییٚمِس طلب آسہِ، سُے پَکہِ برونٛٹھ۔ اہن سا۔ سُے پَکہِ فقرتس کُن۔ پرٛٮ۪تھ کُنہِ چیٖزَس، پرٛٮ۪تھ کُنہِ چیٖزَس پَکہِ سُے برونٛہہ یَس طلب آسہِ۔ طلب ٲسی ژےٚ کُنہِ تہِ کارُک، ژےٚ اوسُے نِمیُک طلب یور۔ بے شک۔ ژےٚ کیٛاہ مجبوٗری ٲسٕے؟ اہن سا، یہِ اوس مےٚ ماپُن۔ ژٕ اوٚننَکھ طلب۔ لولنٕے اوٚننَس بہٕ۔ نہ، ژٕ اوٚننَکھ طلبن۔ تُہۍ ؤنۍ تو لولنٕے، سُے گوٚو طلب تیٚلہِ۔ طلب چھُ پتہٕ لولسٕے منٛز بسان۔ طلب چھُ وَنان تٔتھۍ چیٖزَس، ییٚمہِ سۭتۍ، مثلاً، طلب، اَتھ تہِ چھُ لام منٛز۔ بے شک۔ چھُس نا؟ لولسٕے منٛز چھُ بٔسِتھ یہِ سورُے۔ پتہٕ ییٚلہِ ژےٚ طلب گٔے پٲدٕ لولُک، ژٕ ووٚتھُکھ تہٕ درٛاکھ۔ بے شک۔ اکھ یوٗت۔ اکھ نہ، نتہٕ کٔمۍ ووٚننَے ژےٚ؟ اہن حظ، بیٚیہِ آسہِ طلب، بیٚیہِ واتہِ اِنسان۔ بیٚیہِ واتہِ اِنسان۔ بیٚیہِ واتہِ اِنسان، بے شک۔ بیٚکِس جایہِ آسہِ، توٚت واتہِ اِنسان۔ بے شک، بے شک۔ بے شک۔ اچھا، بب، تۄہہِ فرموو اوٚتام أکِس بندس منٛز یِم ژور چیٖز، سناور، مداور، کیٛاہ؟ چھَنہ، یِم چھِ سٲری چیٖز پانَس منٛز اِنسانَس، یِم پھۄلناوٕنۍ، یہِ کُس کُس چیٖز چھُ بب؟ تِمَے چیٖز حظ، یِم تَتھ لَگَن۔ اچھا۔ اَتھ کیٛاہ چھُ؟ یہِ ما ہیٚکِو تُہۍ بیان کٔرِتھ، یہِ کیٛاہ چھُ؟ نہ۔ یہِ ہٮ۪کو نہٕ بیان کٔرِتھ۔ نہ۔ اچھا، نہ، اچھا۔ یہِ چھُ أنٛدرِم حال۔ یہِ چھُ تِتھَے کَنَن، یِتھ کَنَن شوٗبان چھُ۔ بہتر چھُ، بہتر۔ اَتھ منٛز چھُنہٕ زیادٕ کانٛہہ۔ اَتھ منٛز چھُنہٕ۔ یہِ چھُ، مثلاً، بہٕ وَنَے ژےٚ کلام بیٚکہِ سُنٛد، چھُنہ؟ تٔمۍ کیٛاہ ووٚن، سُہ چھُ تٔمِس پَتہ۔ اَسہِ کیٛاہ بوٗز، تہِ چھُ اَسہِ پَتہ۔ چھُنہ؟ بے شک، بے شک۔ مثلاً، اَسہِ چھُ پَتہ ژےٚ چھُے شریعت، پَتہٕ چھُے طریٖقت، پَتہٕ چھُے حقیٖقت، پَتہٕ چھُے معرفت۔ چھُنہ؟ اگر شریعتس منٛز 30 سپارٕ چھُ قرآن مجیٖد، طریٖقتس منٛز کیٛاہ چھُ؟ طریٖقتس۔ تی چھُ وُچھُن، طریٖقت کیٛاہ چھُ؟ وَنان مےٚ۔ سُہ آسیو، تۄہہِ گٔژھِو، تۄہہِ نِش بوزُن، طریٖقت کیٛاہ، طریٖقتس منٛز تہِ چھُ۔ ییٚمہِ ساتہٕ شریعت چھِ 30 سپارٕ قرآن، یہِ چھُ وَنان پرٛٮ۪تھ کانٛہہ اِنسان چھُ وَنان، مثلاً مسجد منٛز چھُ گژھان، تَتہِ چھُ وَنان، دَپان چھُ، کیٛاہ چھِ وَنان، تان میٛٲنی دِن گوٲہی یا الٰہی۔ عفو کر۔ عفو کر۔ چھُنہ وَنان؟ اہن حظ، اہن حظ۔ مگر بوٚڑ بارٕ چیٖز اَکھ چھُ تَتھ منٛز، یِم دِن کِتھ کٔنۍ؟ گوٚو، یہِ چھُ ژےٚ منٛز بٔسِتھ یِم چیٖز، بے شک۔ یِم ژےٚ گواہ دِنَے، لَگنَے۔ اَتھ ؤنی پانَے۔ بہٕ اوسُس نہٕ ژےٚ سۭتۍ۔ ژےٚ ماتحت اوسُس، بہٕ کیٛاہ کَرٕ؟ بے شک۔ ژےٚ ژوٚٹُتھ پھلٲنِس یِتھ کٔنۍ چَنٛد۔ ہُہ کوٚرُتھ، یہِ کوٚرُتھ۔ أسۍ تہِ وَننٕے۔ چھُ پرٛٮ۪تھ کٲنٛسہِ حق پَنُن چیٖز پَکہِ برٛونٛہہ کُن۔ تِتھَے کٔنۍ چھِ أسۍ تہِ دوٚپنَس تٔمِس یہِ باش۔ اچھا باب، واریاہ اَصٕل کَتھ ؤنۍ تۄہہِ۔ یہِ طریٖقت، اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ تھوڑا روشنی۔ طریٖقت، مطلب، تۄہہِ ووٚن شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یِم ژور چیٖز ؤنۍ تو۔ چھُنہ؟ ؤنِو، کیٚنٛہہ چھُنہٕ۔ طریٖقت چھُ اوم دۄد۔ برابر۔ ووٚنمُت پرٛانہِ۔ اچھا۔ حقیٖقت گوٚو اَتھ منٛز ییٚلہِ زوبرُن پیٚیہِ۔ پیٚیہِ، اچھا، اچھا۔ پَتہٕ زیٚوِ اَتھ گژھِ کُنی کھنٛڈ۔ سُہ گژھِ زوبرُن پیوٚن۔ اگر زوبرُن آسٮ۪س نہٕ، تیٚلہِ گژھِ یہِ چھَل چھَل۔ اچھا، اچھا۔ صحیح، یِتھَے کٔنۍ ہسا۔ وَن حظ، وَن حظ، وَن۔ پَتہٕ گوٚو حقیٖقت۔ اَتھ چھُ ڈوٗن وَسان منٛز، ییٚلہِ یہِ آسہِ۔ چھُنہ؟ کران چھُ یَکسان۔ ڈوٗن ووٚتھ اَتھ منٛز، دِژنَس ٹھاپَے، اَمہِ منٛز درٛایہِ تھٔنۍ۔ پٮ۪ٹھ کَنہِ، آ۔ درٛاے نا؟ یَکسان۔ تھٔنۍ آیہِ، اَتھ آیہِ تھٔنۍ، یہِ آو حقیٖقت، نَنیٛاو۔ نَنیٛاو، درٛاو سُہ۔ نَنیٛاو۔ أمۍ تُج یہِ لگٲوٕن نارَس پٮ۪ٹھ۔ اگر یہِ 100 ؤرِیَس تہِ روزِ، اَتھ چھُ بَنان گٮ۪و۔ اَتھ چھُنہٕ پَرواے پَتہٕ کینٛہہ، سُہ گوٚو معرفت۔ معرفت۔ گوٚو معرفت گوٚو تی۔ تہٕ یُس یہِ زامُت دۄد اَتھ منٛز یہِ زورانہٕ خٲطرٕ چھِ أمِس لگاوان رَژھِ ہنا، یہِ چھا کیٛاہ یہِ؟ یہِ چھا تیٚلہِ کَتھ؟ یہِ چھِ کَتھ۔ یہِ چھِ رہبر سٕنٛز کَتھ۔ کَتھ۔ تَمہِ بغٲر زیٚیَس نہٕ۔ اچھا۔ گوٚو یہِ زامٕتۍ دۄد قطرٕ ترٛوو رہبرن اَتھ منٛز۔ آ۔ اچھا، یہِ رہبر چھا حظ، رہبر چھا ضروٗری اَتھ منٛز کَرُن، یَتھ منٛز، اَتھ صوٗفیتَس منٛز کِنہٕ؟ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، یُس تہِ اِنسان دُنیاہَس آو، تٔمِس چھُ جٲیِز رہبر کَرُن۔ اگر سُہ رہبر کَرِ نہٕ، تٔمۍ سٕنٛز یہِ کَتھ چھِنہٕ درُست۔ بے شک، بے شک۔ اگر سُہ رہبر کَرِ نہٕ، تٔمۍ سٕنٛز نٮ۪ماز چھِنہٕ درُست۔ تَتھ چھُنہٕ پانَس پَتہ۔ سجدَس منٛز کیٛاہ گژھِ وَنُن، تکبیٖرَس منٛز کیٛاہ گژھِ وَنُن، کیٛاہ؟ رُکوعس منٛز کیٛاہ گژھِ وَنُن، کُس کُس حرف چھُ بَنان اِنسانَس، کِتھ کٔنۍ گژھِ وۄتھُن تہٕ کِتھ کٔنۍ گژھِ بِہُن۔ خۄداے چھُ وَنان قرآنِ پاکَس منٛز، مےٚ چھَنہٕ سُہ نٮ۪ماز ضروٗرتھٕے یَتھ نہٕ ادب آسہِ۔ بے شک ہسا۔ ادب چھُ نیران تَمی منٛز۔ ییٚلہِ ہُمۍ آسٮ۪س ووٚنمُت، دٔلیٖل کیٛاہ چھے، تیٚلہِ آسہِ تٔمِس بوزُن۔ کۭژاہ کِتاب چھو بابا تۄہہِ چھاپمٕژ؟ اَکھ چھِ چھاپمٕژ تہٕ بیٛاکھ چھِ تیار، سُہ تہِ چھِ۔ اَتھ ناو کیٛاہ چھُ اَتھ؟ یَتھ چھُ ناو اسرارِ آکاش گۄڈٕنِچ۔ تَلہٕ حظ یہِ لَگاو۔ اسرارِ آکاش۔ آ۔ یَتھ کوٗتاہ کال گوٚو چھپٲومٕتِس؟ اَتھ حظ گٔے یِوان منٛز کِنہٕ 17 منٛز کِنہٕ 18۔ 2017 منٛز تۄہہِ چھٲپمٕژ یہِ؟ اَہَن حظ، آ۔ اچھا، اچھا، اچھا۔ گوٚو یَتھ گٔے 7 ؤری تقریٖباً۔ آ۔ پٔرِو کینٛژھا غزلہٕ اَکھ، لۄکٹُے پَہَن، کینٛہہ چھُنہٕ پَرواے۔ لۄکٹُے ہا؟ لۄکٹُے پٔرِو، کینٛہہ چھُنہٕ پَرواے۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ آز چھم کرٛاے تلان میٛٲنۍ آلو بوز۔ تابس سۭتۍ یَس رایہِ رلان تس چھُ أنٛدری سوز۔ آبس تہِ آبہٕ تہِ گُل چھُ پھۄلان میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن میٛٲنۍ آلو بوز۔ داوس بہٕ لوگتھس چھُس نہٕ ہِلان ناوس لگے شب روز۔ داوس بہٕ لوگتھس چھُس نہٕ ہِلان ناوس لگے شب روز۔ واوس چھُ ماران واو گِلن میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ آز چھم کرٛاے تلان میٛٲنۍ آلو بوز۔ گرٛاکس چھُ کرُن پوٗر مِلن نار للوُن بوز۔ گرٛاکس چھُ کرُن پوٗر مِلن نار للوُن بوز۔ خاکس چھُ خاکٕے جامہٕ ولان میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن تہٕ میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ آز چھم کرٛاے تلان میٛٲنۍ آلو بوز۔ مۄکھٕ ہتہِ ژٕ پھیران سانہِ سٲلہِ ڈلن سانہِ ساتھا روز۔ مۄکھٕ ہتہِ ژٕ پھیران سٲلہِ ڈلن سانہِ ساتھا روز۔ اکہِ نظرِ سٲری دٲدۍ بلن تہٕ میٛٲنۍ آلو بوز۔ اکی نظرِ سٲری دٲدۍ بلن میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ آز چھم کرٛاے تلان میٛٲنۍ آلو بوز۔ چھم آش چٲنی دِلبرا رحمٕچ براتھا سوز۔ چھم آش چٲنی دِلبرا رحمٕچ براتھا سوز۔ غم گوس سٲری دوٗر ژلن تہٕ میٛٲنۍ آلو بوز۔ غم گوس سٲری دوٗر ژلن میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن تہٕ میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ آز چھم کرٛاے تلان میٛٲنۍ آلو بوز۔ آکاش یس سۭتۍ چھے ژےٚ مِلوان تٔسۍ ژٕ ہمراہ روز۔ آکاش یس سۭتۍ چھے ژےٚ مِلوان تٔسۍ ژٕ ہمراہ روز۔ بس تور وٲصِلہِ کار پِلن تہٕ میٛٲنۍ آلو بوز۔ مَتہِ میٛانہِ کھیٚینم گرٛاے دِلن تہٕ میٛٲنۍ آلو بوز۔ کتہِ چھُکھ ژٕ؟ اَز چھَم کرٛاے تلان تہٕ میٛٲنۍ آلو بوے۔ جزاک اللہ۔ بب، اگر حظ یہِ پانسٕے سۭتۍ تہٕ پتہٕ کیٛازِ یہِ وٮ۪داکھ یہِ اِنسان دِوان؟ توتہِ بوزٕ آواز۔ اَمہِ سۭتۍ چھُ أمِس دِل مۄکھان۔ اچھا، اچھا۔ أمِس چھُ نتہٕ بور گژھان۔ آ۔ چھُنہٕ حظ، ییٚلہِ یہِ پانسٕے سۭتۍ ییٚلہِ اوس سُہ ٹھٔکرووُن، نتہٕ ژھٮ۪نہِ أکسٕے جایہِ گیر۔ سُہ ہیٚکہِ اِنسانَس جٲلِتھ، سُہ ہیٚکہِ اِنسانَس گٲلِتھ، سُہ ہیٚکہِ اِنسانَس فنا تہِ کٔرِتھ۔ برداشت ہیٚکِس نہٕ گٔژھِتھ۔ یہِ چھِ کرٛیکھ نیران، یہِ چھُ لۄتان۔ کور گژھِ نہٕ بوتلَس۔ اچھا۔ نہ حظ، گژھُن چھُنہٕ حظ، وٕچھ حظ، تُہۍ یِیِو أکِس بنٛدَس منٛز، تَژَن فرموو، سُہ حظ چھُ مےٚ نِش۔ دوٚپُن، دوٗر کیٛازِ گژھان؟ نہ، اَتھ چھُ بوٚڑ بارٕ وجہ۔ سُہ چھُ، مگر سُہ چھُ ادبہٕ سانٕے۔ یہِ چھُنہٕ یِتھ کٔنۍ چھُنہٕ کینٛہہ، مثلاً، سٲرسٕے مےٚ چھُ اَکھ۔ اچھا بب، مےٚ فرمٲیِو تُہۍ، تۄہہِ چھُو تعلیٖم پانَس کینٛہہ حٲصِل کٔرمٕژ؟ نہ حظ، تعلیٖم چھَنہٕ، دردِل چھِ۔ اچھا، دردِل چھِ۔ دردِل ما گٔے نا تعلیٖم، یِم طلب تھاوَن وٲلۍ چھِ۔ نہ، دردِل چھِ۔ کینٛہہ چھِ مایہِ ہٕنٛدۍ دردِل تہٕ البتہ ہُہ چھُنہٕ اَسہِ کارخانہٕ تُلمُت تیُتھ کینٛہہ، أسۍ کیٛاہ نیرو چنٛگَس۔ اچھا، اچھا۔ اَسہِ چھُکھ ووٚنمُت، دوٚپمُت چھُکھ، ژٕ چھُکھ بادشاہ مگر پننہِ گرِ۔ بے شک، بے شک۔ کانٛہہ کھیٛاوُن، کھیٚنہِ مہ گژھ۔ اچھا، پننٮ۪ن ناٹَن سور کَرُن۔ آ، ییٚتی، چار دیوٲری۔ اچھا، اچھا۔ گوٚو تُہٕنٛدۍ عاشق چھِ واریاہ۔ انشاءاللہ۔ عاشق چھِ واریاہ۔ ہمدرد چھِ۔ اچھا۔ ہمدرد۔ وٕنکیٚنَس چھِ مُریٖد واریاہ یِوان، واریاہ ہَتہِ قٕسمٕکۍ۔ مُریٖدَس چھِ مُراد پَنٕنۍ، سُہ چھُ تُلان تہٕ کَڑان تہٕ نیران۔ تہٕ بیٛاکھ یُس أمِس ٹچ چھُ أمِس پیٖرَس سۭتۍ آسان، پَنُن یہِ طٲلب، طٲلب گوٚو طلب تھاوَن وول، بہٕ وَنہٕ یہِ ییٖژاہ۔ اَصلی اصوٗلَس منٛز چھِ ترٛےٚ قٕسٕم۔ وَن حظ، کُس کُس قٕسٕم چھُ؟ اَکھ چھُ پیٖرَس نِش گژھو، ہٮ۪موس تٲویٖز تہٕ دِموس کٔتِج۔ ہدیہ۔ بیٛاکھ گوٚو خٲدِم یُس خدمت کرِ۔ کرِ، بے شک۔ یِم سٲری چیٖز چھِ پٮ۪وان پتھر۔ اصلی چھُ سُہ یُس کتھِ سنہِ، یَس ہوش آسہِ کتھ نِیہِ۔ سُہ بنہِ تی، من عرف نفسہ فقد عرف ربہ۔ چھُنہ؟ پتہٕ یِن تٔمِس اَتھِ۔ اچھا، یِم راہِ نبی خٲطرٕ چھا یژھان واتان؟ واتان چھِ، یِژھ قٕسمتس آسہِ، سُہ چھُ واتان۔ زیادٕ چھا اَتھ پتہٕ کِنہٕ زیادٕ چھُ دُنیٲیی رنٛگہِ؟ نہ، نہ، نہ۔ آز کل چھُ بنیومُت اَکُے چیٖز، مثلاً ییٚلہِ یی تہِ کانٛہہ، سُہ چھُ وَنان، ہُہ چیٖز گوٚژھُم، یہِ چیٖز گوٚژھُم، یہِ چیٖز گوٚژھُم۔ یِم چیٖز چھِ نیران سٲری اَکہِ چیٖزٕ منٛز۔ ییٚلہِ ہُہ پَنُن پان گژھِ۔ اگر أمۍ پَنُن پان گژھو نہٕ کینٛہہ، مثلاً مےٚ چھُ ووٚنمُت، مےٚ سُہ چھُ بٔڑ غزل، تَتھ منٛز چھُ مےٚ ووٚنمُت اَکھ، یہِ بٲتھ اَکھ چھُ، چھِ واوٕچ گرٛاے مستانَس، تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ سُہ منٛزٕ موے خان بِہِتھ تختَس، تٔمی دیُت مَس، بہٕ کیٛاہ وَنہٕ؟ کیٛاہ وَنہٕ، بے شک۔ سُہ چھُم حٲکِم، بہٕ چھُس محکوٗم، ژٕ پرٛژھ تٔمسٕے ییٚمِس معلوٗم۔ چھُ أنٛدۍ أنٛدۍ ہوٗرٕ وَنوان تَس، تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ تٔمی دیُت مَس، بہٕ کیٛاہ وَنہٕ؟ اچھا، اَمہِ پَتہٕ چھُ اَتھ ؤلِتھ دار نارٕ خلیٖلَس، رٔلِتھ دِل اوس سۭتۍ جلیٖلَس، پھُلِتھ گُل آے اَدٕ نارَس۔ برابر، بے شک۔ آیہِ تَتنَس برابر۔ آ، تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ وَنہٕ؟ ہا؟ پٔکِتھ موسیٰ کھوٚت بر طوٗر، تھٔکِتھ ہٮ۪تھ آس ژھاران نوٗر۔ خۄدایَن دوٚپُس، ہے موسیٰ، آس کَتھ کِژھ چھِ؟ دوٚپمَس، کیوٚما کرٛیوٗلا یِوان تہٕ أسۍ دِوان اَمہِ سۭتۍ زیٖر۔ زیٖر۔ آس ترٛووُن پَتھر، گرٛیٚکِتھ شاہمار بَنیو آسَس، تَتھ بَنیو شاہمار، وۄنۍ کَتھ لاگی تھپھ؟ کُنہِ نہٕ۔ دوٚپُس، ہے خۄدایا، ییٚمہِ ساتہٕ چھُکھا کَران؟ گرٛیٚکِتھ شاہمار بَنیو آسَس، آسَس۔ تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ وَنہٕ، برابر۔ سُہ یوٗنُس گاڑِ نٮ۪نٛگلووُے۔ بَڑٕ پَہَن، یہِ چھُنہ چَلان۔ سُہ یوٗنُس گاڑِ نٮ۪نٛگلووُے۔ یہِ کٔمۍ تَس نوٚو جنم ہووُے؟ تہٕ سورُے چھُ ییٚمِس دَرِ دَس۔ تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ ژھیٚپِتھ زکریا کُلِس منٛز روٗد۔ گوٚپِتھ آلو دِوان باسوٗد۔ مگر دٔپِتھ ہو ہو رہٲیی چھَس۔ تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ؟ فنا منصوٗر دوٚپُن من من۔ فنا منصوٗر دوٚپُن من من، ثنا دٔپتھٕے وُچھُن دیٖدن۔ منع کوٚرہس سِرفاشس۔ تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنس؟ شمع دوٚد موم پانے گوٚل۔ تماہ پوٗرۍ تٔمِس پان ووٚل۔ سماہ گٔژھتھٕے حیٲتی چھَس۔ تٔمۍ دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ ہَس؟ ژٕ ژھَن آکاشہِ کایناتَس، یہِ کَتہِ چھِ سطرَس پَکان نَنِرَس؟ ژٕ ژھَن آکاشہِ کایناتَس، یہِ کَتہِ سطرَس پَکان نَنِرَس؟ سُہ قطرے گرٛکھ دِوان صدفَس، تٔمی دیُت مَس تہٕ بہٕ کیٛاہ وَنہٕ ہَس؟ بے شک، بے شک۔ اچھا بب، وقت چھُنہٕ یوٗتاہ اِجازت تہِ دِوان کینٛہہ۔ نہ، دی کیٛاہ؟ دی۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ چھُ پنٕنۍ کامہِ سۭتۍ آسان آوریر۔ اوس قٕسمتس تہٕ بیٚیہِ کُنہِ وِزِ سمکھو، بیٚیہِ کرو مُلاقات۔ وٕنکٮ۪س دِیِو اِجازت تہٕ خۄدایَس حوالہٕ۔ السلام علیکم۔ السلام علیکم۔ بس دُعا دَیہِ خٲرا بب۔ اِنشاءاللہ۔